ماجہ کور یہ کت کت کر تو کونسر شان پور چیچ یہ اس نوا خطرناک ہش ام بیارے وزیر لہذا گھو ٹھاٹ حال عربی کس بادشاہ سی لڑت کھیل جناب کیا چٹھی من کیا لکھت جناب مارن کیا دلیل سر کر مطلب کیا گو یہ کیا ام لوکھمت اچھا تیل کیا کرو تیل پرسو کیا کرو پرسن چک نہیں کیا تیل چھو وزیر ونان امس اس انون پانن کور بار بار پانن گر سیخ تی بچی تو کباب تی بچی کیا جیل کور گئی بالی تو امس گچ اللہ تعالی رود بوگ سوزن پرات کونسی ہندس تی تو مسلمان استی کور گئی بچا تس گسی اک دم نکاح کرو آ لہذا اتی چھو بچان سیخ تی تو کباب تی لہذا کرت نا آو وزیر سند ون ست یہ کیا امس ناؤ کونسر شاہ تو نین پن کور تو مجنون چلان اتی بدلائی مو پانو کتاب کم کم لال تو مجنون بدلائی کتاب تو ام ست بن ملاقات لہذا درو مجنون گئی ساری شر پن پن گر امس تھائک وات زائ روچ اکس دائ ناؤ رئی رقب بیس دائ ناؤ رئی ہرکر تو تھائک امس روچ لڑکی یی یور تو پائے دی مے کور یی تو پائے دی مے تھو تک امس روچ تو یپر ووت شہزاد گھر تو امس نندر کمس آ شاہ پری دا شونگ گوبرا دس اد کیا اد کیا تو شونگان نا کی اتھ پریشانی سر وہ کر بنس بی ملاقات آخر دپان
ییٚلہِ نہٕ أمِس نیٚنٛدٕر چھِ یِوان کیٚنٛہہ تہٕ وَنان چھُ وۄنۍ أمسٕے شاہپوری کُن وۄنۍ مےٚ ہسا وٕچھِ کیٛاہ تھامَتھ. خاب تل لگ یہِ بلاے کیاہ وٕچھُت بیٚیہِ وَنان یِہوے شہزادٕ أمِس دۄدٕ ماجہِ. ژورِ کُنٛجہِ ہاے ژھنیٚم دۄدٕ موجے. ہو سُہ چھُ وُنہِ کوٗنے ژھانٛڈ. ژۄنوٕنۍ کوٗنن کیاہ سلال کوٗن سلال کوٗن سلال کوٗن. مگر دۄدٕ موج تہِ ٲس نہٕ کَم کاڑیو کیٚنٛہہ. یہِ چھُ أمِس وَنان مےٚ وٕچھی خاب زوٗن ٲس نَبَس کھٔژمٕژ تارَک ٲس نہٕ کِہیٖنۍ تہٕ بیٚیہِ وٕچھ مےٚ ژۄن کوٗنن تٔتھۍ ووٚنُکھ شب تٲریٖخ خاب تہٕ مےٚ نَسا وٕچھ نہٕ لٲل أزکہِ پٮ۪ٹھ ژاٹہٕ حال یِوان کیٚنٛہہ. تہٕ یہِ چھُ أمِس وَنان موج دوٚپمَے ہا گوٚبرا ژٕ کیازِ چھُکھ یِہوے بامبریومُت ہیوٗ اَدلہِ بدل وَنان. دوٚپمَے بہٕ چھَس سورُے زانان چون غرض کیاہ چھُ مگر مےٚ سۭتۍ کر فٲصل. فٲصل بہٕ وَنے نا کَمیُک. مِسر چہِ کُکِلے برٛہم دِیُت نیوٗن مِسر چہِ یہِ چھُ کانٛہہ مِسرٕچہِ کُکِلہِ برٛہم دیُت نِمُت. گۄڈٕ کر میٲنۍ کٲم دۄد ہور یار دۄد ہور دۄد ہور یار ہاو فادار کلاو دۄد ہور یار مےٚ چھَمَے ژےٚ شیٚیہِ تٕرٛہ رۄگہٕ دِژمَژٕ ژٕہنہِ ژٕ چھُکھ مےٚ اَدلہِ بدل وَنان مےٚ ہور پَنُن دۄد. تہٕ شہزاد أمِس واپَس وَنان سۄ چھَنہٕ کَتھ کیٚنٛہہ تہٕ مےٚ حظ چھُ فرق گٔمٕژ. کیٛاہ فرق چھے گٔمٕژ؟ کوٚت تورٕ یُتھ کیاہ کَرکھ مےٚ سۭتۍ سلوٗک. بیال بار دورِ کَرے دۄد موج کَرے دۄد موج یہِ چھُ أمِس وَنان مےٚ دِسا ژٕ اِجازت تہٕ مےٚ چھے گٔمژٕ تَتہِ کِتابہٕ اَدلہِ بدل تہٕ دۄد موج چھِ أمِس دَپان گژھا خۄدا وَندِ کٔرِمَس کوٚرمُکھ حوالہٕ اللہ تعالیٰ نَے تورٕ بیٚیہِ وار تہٕ کار. ہُتھ چھِ دایہِ تٔمِس زٕ رٲچھ واتان ژاٹحال اَتہِ تُلان ماسٹرَس سۭتۍ تہٕ واتان چھُ یہِ اوٚت درشہرِ مِصر. نہ کٕہٕنۍ چھُس نہٕ کیٚنٛہہ وَنان تہٕ لِہذا ییٚمہِ ساتہٕ یوٚت وٲژ تہٕ اَتہِ چھُ یہِ دَپان أمِس حدبی حدبی ییٚمِس عربہٕ کِس لٔڑکَس چھُ گوٚمُت
ژے ست کتاب ادلہ بدل یہ ترا امس اندر ہوں دان دونونی دائن شاپ ستن دہن تو ستن راچن چھم پان وی ملاقات کران ست دہ ست روز گزرت لال ون مجنون اچھا لال ہند ون مجنون تلان شاپ تو لال چس ون خبردار ہوا گئی خبر دار بیس ونان چس لرزان شاہی مجید لگے بلائی کیا جی خبر کیا گو جما مارنا مار جما مارن جما بارن بہ سا چھ لرزان خبر جما مارن اہنی چھن پن گام کی تو میون چی گام تو مے ون تی تیل کر بن ملاقات چون گھر نیر این تیل کر بن اس بی ملاقات بائی وی تم دہ کت بن لال ون مجنون بہ سا کر تم دہ کندور تو سوچ سو کس چھ تہ بگر عام لکن اد ان ان گو یمن نا گاشی آس تات چھ ونان کندور سوے چھ اچھا گو ٹھیک تو لہذا کرم کم ونکس کیا کر بہت امہ سات اس ٹائم صبح تو ونان صبح چہل جا پھلنے مجنون کھالو چلنے نہل جم پلنے مجنون کھالو چلنے نہل جا پلنے دپیام لالیا چلا سورا ساسا مل چلوائے ٹھے چھ نہ پتا پھیروائے کھانو بو کھانے تی کس تو ونی زانے کھانو بو کھانے تی کس تو ونی زانے سوادان دگاس مجنون عاشق جم پلنے
مجنون خالو وصلني وای صبح جنیا لجا پلنے مجنون خالو عطا پور لالی زا سجا سب خبر یک جا یزا سجا سب خبر یک جا سب خبر یک جا یک جا سب خبر یک جا وای صبح جن حالا جم پرنے مجنون کھان لوگ زلنے بجا گوش ستی مہارا لائی لالے حق پور لانتنا آز روز سانے دما نائی ونی ہوئی نا چھے تسلی مجنون ونان لائلی کیا روز سدو گنی پیار آیا تنائی لال چاستار آلائی تن لال جس دار سلنے اب مجنون خان لوگ سلنے اتی نیران شاہی مجنون تو گھان پنس ملکس من لال سے بہان اتی تو اتی گو سرسی شہرت مجنون اس آمت مگر ہت امس ماج دعا کورمت دود ماج اللہ تعالیٰ نی واپس یہ گو تو امس گو لالی ہند محبت مشت تو بیوٹ و پن کارا بارا یہ کرنے پنہ گھر تو یوتان بہ وری گئے بہ وری گزرت آو تروہم وری تو گوڈنک نے ستن دہن اندر سے یہ کندور کرنی شہ دہ گئے لالی کندور بگراوان مگر مجنون چھن کنی تمس چھن خیال تمس چھن پتہ تمس گوم سہ مس تو ہت کن سے لال آسان سٹھا ودان تو اتی کر یل و شہ دہ مکلے ساڑ شہ دہ تہ گئے ستم دہ آو ام سات ووت دوپہر تو دوپہر تان چھ لال ودان سٹھا تو یوتامت کنے چھن مجنون یوتامت وقت ووت دیگر آز قدرتی گئی دیگرن بج آواز شاہی مجنونس ستمہ دہ مگر لالی اس اوش مکلومت ون تو امس اس وہ اوش بدل خون چشمو کن جاری پکان گو اللہ تعالیٰ ہن کتا نیک اس کرمت تو کتا پاک عاشق اس یا مجنون مطلب یہ گو محبت آسن یہ گو امار آسن یس اوش بدل خون پکی کیا دون مجنون آوئی نا خبر زند چا مرد چا ہمس گو آز قدرت کنن آواز وائے بوزا مجنون لال بنا کھارا دیوان اے بوزا مجنون لال بنا کھارا دیوان اے بوزا مجنون لال بنا کھارا قدرت گئی امس آواز لال آز خرا دیوان تو بیچ کندور آز مکلن واجن نو دود ماج رخصت نو پنہ ماج رخصت نو مالس رخصت یمے پلو لاگ تو اس یمے پلو ہیت درو واتان واتان ووت جائے اکس ات اس کرال گرا اخ کرالس اس ناو قطب کرال
تراج اوس ناو ام سنز خاندارنی کھدری کروج اوتی ووت شہزاد تم سو چھو ونان گرِ دراے گر چور بیچنیا لایا لایا گر چور بیچنیا گر چون بیچنی آس بیچوس ونان ہتائی کراج موجی کھو دمی کھا سمی کھاس کیا بازیا کتو ان اسنا چونی دریاو ہتائی کراج موجی کھو دمی کھا سمی کھا ون کیا چون غرض دوپے گوبر یہ ترو نا فکری خاص سمہ خاص گو کیا اصل اہن کت کن خدا سند برتش وار اخلا خدا سند برتش وار اخلا خدا سند بردش وار اخلا کراج ون واپس جواب شہزادس ام ہو سیڈنا چھ منوشا چھم شہزاد ام ہو سیڈا چھم میان گوبر گوبریا ام بان چھ سٹھا وچھو پوئے متنا چھ گوبرو ام بان کیا بچ اس سٹھا نیلی ہو پوئے مت چھ اس ونکس نا تو لگ یہ بلائے گس تو کیا گھر دے زن اس ونکس تیار ام ام ساری اس سا یہ اصل نا یہ رنگ دار پوئے مت ویمت کہین ہتا نا گوبرا ون با اس کرال اصل ہائے کیا گو اس ورس بنا اکی کوند صرف اخ کوند تھی من اللہ تعالیٰ دان تسلی اخند برمت ہائے کیا گم ہائے کیا گم ٹھے نا پتہ اس کتیا بن اچھا بوز تیل پاتے باشا مالیا وائی تھری مایا پاتے باشا مالیا وایا گوبریا باشت باشت کوتا گو تیت کیا با اس بن مت اس ٹوک ہائے کیا گو یہ دنیا پتہ مصر
لالی باس کندوریا دای لالی باس کندوریا لالی باس کندوریا باس لالی باس میسرنی لالی باس کندوریا دای ها گذشتی چنین ونی پاتوی از مکلی کندوری سو ستن دون ستن روزن چالو انین اوس تاتی خوراکن آچا تیم چنائی کتب چچن کتب کرالن تور نموی مزار آ مگر چنا سالا گوبری سروزک سانی نا دومای کیازی بتان وگر بانو کیاشی وانو دومای اشمچی بانوان کان بور تمنا ستلو بمگری بانو کیا کیازی تراج گو شہزاد خوش بی گوش ٹوٹ کروچ وان شہزاد ہتا شہزاد لگ یو ہی بانا شہزاد بہ لگے چونس ہی پانس بی بی کھیتوت میانس خزان بی بی کھیتوت میانس خزان شہزاد لگے نا برپ بدنس کھیتوت میانس خزان اور ونان شہزاد کھدر کراج واپس ہتائی کراج موجی وار چم نئیتی روزنا ہو کیاز چھن وار سٹھا کال ہوت بالیار دیشنا سٹھا کال ہوت بالیار دیشنا سٹا کال ووت مے بال یار دیشناس یہ چمس ونان پز کن صداقت یہ پوز اوس مین بی چھن وار یت روزنس کی مے ووت بہ وری پن ٹوٹ یار یہ کیا زانے تی کیا گو بی اوس کراج کور پانس تا یہ مس اوس اللہ تعالی حسن دتمت کم پہن تو یہ درائی دار کن یہ چھ دپان مین یہ چھ دپان مین موج زانہ نہ کانس سہ دستن درجی کریں یہ کس سوچ ییز کریک کریک تو یوت دلوانزا مات وورمت تو یہ درائی دار کن یہ چھ ونان ماجہ پنہ ہتے موجی دس بان ہتے یہ چھ دپان واپس یہ چھ امس کور ہاواں اتو تو کھورو تو روز اندر کن بسن یژان برٹن یہ گھر پہ تو ہو چھ دپان موجی گھ دس میان کھین بان ہوس نان کہین تو آخر کر یم سات نہ شہزاد تہ مون امس تھپ تجنس تو کرال کور پرزن تو یہ امس ونان تم دہ تر ساٹ حالس گسان یم دہ تہ بہ شت جوری آس توے چھس ونان ساٹ حال ین تو چھن گوک تن آخ نی اور کیں شہزادن تہ پرزنو یہ چھس ونان واپس ہتائی سیر
سرپاش کتھائے مائے کار مائے سیر سرپاش کتھائے مائے کار سیر سرپاش کتھائے مائے کار کرال پوری سیر سرپاش کتھ مائے کار کیاں سایا سم یور وچھانا تا سایا سم یور وچھانا ہے سایا سم یور وچھانا ہے سایا سم یور وچھانا ہے نتا آسمان ما رانا تا اتی وہ سی پانی ماج موجی یت بانز بات ستھوان دیس یوئے آشا ہوچھ ماں امس ہاوان پتہ کر سو بے اندر کن ہوچھ دپان موجی اگر ژہ امہ کھوت تہ کر ٹو پٹو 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 مے نہ یہ نہ روزن یت کی آ امس اس شکل کمی اتی کر ام کام آ ام دت امس دپنس ونہ چھے اکھ کتھ دت امس اشارہ کمس شہزادس چھس ونان تری گنن پوچھیت ترو کتری گن دتری زان کھا گوبرے کیا گو دتری تم گئی تلری اکھ گئی موش تلر سہ گئی اصل سہ چھ ماچھ بناوان بیاکھ گئی گاندر دتری چھ ونان آ یس ٹوپ چھ دیوان یس کونڈ چھ دیوان آ دوپنس لہذا یہ دنس نا اشار دتری گننی پوچھ تروکو کت کن اتری ہندی آیا گلاب اتری گلاب اتری ہندی گلاب ساچ اتری ہندی گلاب مشکا ہے مائی اتری ہندی گلاب آتای ہاں گو یمو اوس وریس پیٹھ بیاکھ کوند لاجمت یوس وہ بیکس وریس یمن خرچ گژھ دوپنس دسا اتھ تھپ نسا اومی کھوس دیوان چھ تھپ تو نوان چھ امی کوند مز اومی کھوس کھدر کرائے چھ سدان پتہ دپان ام دس پیٹھ کنہ کوند تھپ خبر وری کیوتھ آس تو توے ہمس بہ واپس بہ تھاون اتھ من شہزاد لوگس نا اتھ کی سو ژول کھوس یت ٹوک ٹوک کھوس نہ ٹوک کیاز کندور چھ لگان ٹکی تو اور اس پکان ام سند خاندار آ بان کنت ام وچھ پنن خانداری وڑنانی کھرنن وری یہ پریشان حالتس من سیدان اکس لڑکس پتہ ام روٹ بت خاندار دنس گھا کت دپنس چھکنا بوزان ہو لڑکہ آیا یہ وانج من تھا لائق مے حس سوچا بہ رٹن یہ گھر پہ تین پتہ یہ کت تو کیا ون ام نا مانن تہ کی ون دس نک کوند پہ کن تھپ تو یہ تل بان ہیت خبرہ وریس کیا حال آس دپان زن چھان جگر کم پہن مردس سٹھا مردن چھان پریت کی وچمت تو یہ ووت تمس سائ بیکلی وچ کت پہ بان پیوت نیون اخ نیری پھیر واپس بڑ بڑی مسن دہ ام سند تھپ سہ ہل گمت تو دہ آسن پھٹمت باقی کیا گو پھیر واپس کورن پن خاندارن دلاسا مدارا انین واپس گڈنت گئی کوند پہ یوتان مجنون سن نظر ات کوند اس پیمت تھپ دن توتان اس اللہ تعالیٰ نت سون بنومت پروردگار کریما یت کنین تمس کرالس تمہ سات یاری کرت تات کوند بنوتس میچ کوند سن کوند کرت سانن خانن تسی برکت پروردگار یت جماعتس کرت برکت کور مالن کرت ستر یمن گرن من بیمار تمن بخش تو شفا قرض دارن کرت قرضس ادا ازک دوہ کی پاس کیاز اللہ تعالیٰ چھ یتن دہ کرن کن سات آسان سیت تو یکدم چھ سارنی بنان آ حل مشکل تو تان چھ اور پکان شدنی اون شدنی گو پتم لاسٹ ون گھن ات دار دروازہ بند کندور تہ گو خیرات ختم یہ سمکھاو مجنونس
مگر لال پی وہ پتھر امس روز نال ہوشا کھین تو ات مز کر شدنی انس ونان مجنون مصر آگا او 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 چوی گسون چن نرگیستان چوی گسون نرگیستان نرگیستان چوی گسون نرگیستان اینجا چوی گسون نرگیستان کیا بون چیئی؟ دوبای چاک مصر چچی نرگیستان گسون مصرائی مصرائی آس کیا گو نرگیستان؟ از کیا؟ ژٕ چھُکھ کُس بہٕ ہسا چھُس ژےٚ کیٛاہ ژےٚ چھُنا باسان بہٕ کُس چھُس مےٚ کیٛاہ چھُ پتہ مےٚ چھُے نہٕ اَتھ یِوان کیٚنٛہہ کیٛازِ أنِس ما چھُ آش آسان دوٚپُے مےٚ چھُ گژھُن اوٗرۍ ییٚتہِ ژٕ آ ژٕ چھُکھ وَنان نرگِستان نرگِستان چھَنہٕ کانٛہہ جاے افغانِستان چھُ بلوچِستان چھُ ہِندُستان چھُ پٲکِستان چھُ یِتھَے کٔنۍ چھُ واریاہ تان مگر نرگِستان بوٗزمُت چھُنہٕ آز تام مےٚ ناوٕے ژےٚ چھی نہٕ پَتہٕے بہٕ کُس گوس پہان ؤری جنگل اوس بہٕ اوسُس بہن ؤری جنگلس اندر انے کھیوم زان ختمن شاہ جنگل عبادت کران یِنہٕ بہٕ بار دُبارٕ وَنکھ نرگِستان بہٕ اوسُس بہن ؤرۍ یَن جنگلس اندر عبادت اوسُس کران اَنٕے اوسُس نہٕ کھٮ۪وان نہ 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 عبادت زورٕ چھُنہٕ یِوان کھٮ۪نے کیٚنٛہہ لہذا ژٕ وَن تہٕ بہٕ ژےٚ کوٚت چھُے گژھُن مِسر آ ٲس نہ گوٚبرٕ مگر سۄ مۄکلے دوٚپمے تَتہِ گٔے دارِ تہٕ دروازٕ بنٛد ہے وَنان کیاہ یار چھُکھ ژٕ بہٕ گژھُ تَتہِ کیاہ کَرکھ دوٚپمے یِتھ کٔنۍ چھَس پَکان اَستہٕ اَستہٕ قدمہ ترٛاوان بیٚیہِ چھَس کیٛاہ تام مال ہِش کران نہ نہ میون اگر بوزکھ بہٕ دِمے یِم پَنٕنہِ منٛز ژےٚ نٮ۪صفہٕ ہُن تہٕ گژھ یِن سا تُہۍ دوٚپِو أسۍ تہِ چھِ یہِ کران یہِ چھُ کران اوٚن تہٕ مجنون اچھا گوٚو ژٕ گژھکھ اگر ژٕ میون بوزکھ پھیر تہٕ واپسٕے درٛاو یہِ اوکُن مگر یہِ چھُس وَنان اکھ چیٖز سے کَتھ أنِس وَنان مجنوٗن دَپان چھُس دِکھ نہ یہِ کھرکہٕ ہُن مےٚ ژٕ کیاہ تہِ کوٚر واپَس دَپان چھُس بہٕ دِمے یورٕ خلد شٲہی دوٚپنَس نہ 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 مےٚ چھُنہٕ ضوٚرَتھ کیٚنٛہہ پھٕٹرِتھ دِمے دوٚپنَس سۄ تَتھ تیٚلہِ دِتہٕ پھٕٹرِتھ مطلب گوٚو بہٕ دِمے یہِ سۄن سۄنہٕ مِٹ اَتھ بَنٲیِتھ کیازِ اَنٮ۪ن چھُ آسان زیادٕ تَمام أتھۍ منٛز کوٚر أمۍ کٲم اوٚنُکھ تیوٚنٛگُل کاٹھ واٹھ کیاہ تھام دیُتنَس پھٕٹرٲیِتھ یِتھُے أمۍ ہا دیُت اَتھ ہیوٚتُن نار کاٹھَس أنۍ کوٚڑ کھرٛکہٕ یَکدَم دوٚپُن نہ أمۍ دیُت ہا ہا سۭتۍ ہیوٚتُن اَتھ نار اگر شوٹَس کُن ترٛایہِ شاہ تَتھ شوٹَس کَرِ یہِ ژٕنہِ مۄنٛگُل لِہذا دیُتنَس کھرٛکہٕ ہن شاہی مجنوٗنَن لوگ یہِ نٲلۍ مۄنٛگُن پَروردِگارَس اے خۄدا وَندِ کٔریٖم تَس شوٹ سُنٛد اَمانَت چھی گاش کوٹھٮ۪ن ہُنٛد ہوش تہٕ بیٚیہِ حُسُن پَروردِگارِ کٔریٖم چھی توٚتانۍ حوالہٕ یوٚتانۍ مےٚ بیٚیہِ ضوٚرَتھ پیٚیہِ کیٛازِ یہِ رۄبَس وَنان اوس تہِ اوس اللہ تعالیٰ بوزان تہٕ أتی گوٚو مجنوٗن اوٚن کیٛاہ گوٚو شاہی مجنوٗن بَنیو اوٚن اکھ گوٚو اوٚن بیٛاکھ گوٚو زٲتۍ اوٚن تَمہِ پَتہٕ چھُ پَکان وۄنۍ برونٛٹھ اَتہِ چھُ دِوان وۄنۍ آلہٕ وال سٔتمہِ ڈیجہِ سایا بنٛدے خۄدایا سٔتمہِ ڈیجہِ سایا
دی بی او ساب دی لایت آسمان دی بی او ساب دی لایت ساب دی لایت آسمان دی بی ساب آسمان دی بی ساب دی لایت ونن کیا اونیس دیتا او کا راتا اونیس دیتا او کا راتا کاندار او اس باچو مسافرون ودو و کیا گوسی کاراتا طلبا کیت پٹ گوسی پیسے بیل لا پیسے بیل دیو کاراتا پیسے بیل کاراتا پیسے بیل بات میونڈا پیسے بیل کاراتا پیسے بیل لا لال کے اسوتن پتلی پیمس پاتھر آچھا ایلی مس آلاو گو کنن پی سبیل اللہ تی کیا کہو یہ گو عربی لفظ آنسا گوشت پوش بانا اس راہی خدا آنسا عرب اس منسی بانا پی سبیل اللہ آچھا آز تی چھو سوئی زبان تایتی آن لہذا یہ گئی تھوڑ ویچیت ام دو پیچھو مجنون ام اس مارن تی یہ چھو سوانا واپس چاٹی بننے شاد کر مدر ہو چاٹی پن کر شاد مدر شاد مدر یہ رات نئی تو مار نئی نت تی کیا گو یم پت سم برا پتا یام دا پت سم برا یام دا پت سم برا بادا سمرا یام پت سم گو سبیل اللہ مان کی زبان بدلاو تو یہ رٹن یہ مارن دپان لالی ہند ون بدلاو مجنون زبان ات کن بدلاو گو نا سیود مگر لال دس بی نظر دپن او ام بدل زبان رٹس نک مگر امس کس ون ثن دیوان چھ لال پن زبان ست بی مجنونس اشار لور تمہ سنا سون وگن بوزن یا بت دوس کی سن دپان اون سوچان اون ما اس یہ چل تی کیا گو لور چھ مٹیو پا لائی تو لور چھ
مرد جاو پالن آئے ایا لور جا مرد جاو پالن لور مرد جاو لور جا مرد جاو پالن یہ جا مارن آئے لور جا مرد جاو پالن یہاں لور جا مرد جاو پالن آئے تائے مائے لور رست آئینی لور مرد جا پالن کسا ونا امیس؟ لال ونا امیس تو اتی چھس یہ کران کام یہ دان تھپ لور بدل سے بڑ کیا تھامت دہ سات تلان تو یہ وہ ڈکھوان تو اتی ون ون یت کن ہتا یار دادا لاجو ہتا یار دادا لاجو ہتا گاج دار نا لاجا تمے خاص پانا ساس ڈکھ اے لال ہند داج تم لوگ اے خوسا تام کی دور کراجے خوسا تم کی دور کراجے خوسے تسا سم کر پھول واجے اے تسا سم کر پھول واجے تسا سم نا خوس میں نا رنگ ری منے خوس میں نا رنگ یار داد لاجو منے ناد باب مجنون لاجو منے مجنون لے ان سدا والو ہیور کنے آئے ان سدا والو ہیور کنے انس خارات کو سوال نے نا انس خارات کو سوال نے انس خارات کو سوال نے نا انس خارات کو سوال نے دائی دپنا پر بروٹ کنے آجیو کنے مجنور لائے مجنون آجو منے مجنون لے سرد گرمائے خوس چل جم سرد گرمائے خوس دہی کند سور ہوئے وارائے کٹ جے بتر ناس خوس گاب آب تر ناس خوس گاو دے پھٹ خوس آبس من نا بتر نس خوس گوا دے خاص بدال ون کیا دمیا خاص بدال ون کیا دمیا دلا خاص بدال ون کیا دمیا ونیا کیا دیجا کھو صاف ہا پھٹی تم سند ٹاٹن تے جگرن تا وچ کی ون صاف پھٹ ونیا دمے کیا ونا کر زبرج روز دل دی کروں ونیا والے بلال آجو منے مجنون لال لال لنگن آج با منے مجنون لال آجو منے مجنون لال یار دائے لال
خوش میون نین در محل خانه اے خوش میون نین در محل خانه گئی کانسر شاہ مایا درٹ پانا اے کانسر شاہ مایا درٹ پانا کانسر شاہ مایا اے دوی چیکای میں اپز ونان میون کھوس چھ محل خانس من چھ کانسر شاہس پانس کیوت دوپمے ژے چھ نہ پتہ میٲنس کھوس کیا شرم کھوس میون چھن کھوت پرن اے کھوس میون چھن کھوت پرن اے میون کھوس چھن کھوت پرن اے آلالین دے داد تن لوگوں نے گوبراو خاص پانا ساس ڈکھوں نے تے میں دوت ہون مجنون لولے دمائے وار دوون مجنون لولے مجنون لولے جوون اے مجنون لالے گاج دار نالا جاون اے مجنون لالے لہذا کر ام کام یہ دائ تمس وپان ون سٹھا لڑائی وتھان تو دائ چس اور ونان تو لول چھ وسان لول چھ ونان دائی دپان چھ ژٕ کر تا کٲم ژٕ وس تہٕ بۄن یہ حظ چھُ اون آمُت کُندوٗر کیبی گژھِ نہٕ قبوٗل کیٚنٛہہ کیازِ یوٚتام یہِ رٲز گژھِ دایہِ ٲس سٮ۪ٹھاہ تھٔچمٕژ سٮ۪ٹھاہ تھٔچمٕژ ٲس تہٕ دایہِ چھَس دَپان مےٚ نہ تہِ چھِنہٕ ہٮ۪کَتھ وۄنۍ کیٚنٛہہ تہٕ مےٚ کیاہ پَتہ چھُ وۄنۍ یہِ کُس چھُ دوٚپنَس نا ژٕ وَس بۄن تہٕ ژٕ کَرُن یہِ رٲز دایہِ ٲس سٮ۪ٹھاہ تھٔچمٕژ تہٕ ٲخٕر وٲژ وٲژ یہِ اَتھ دروازَس تَل اَتہِ کیٛاہ چھُ وَنان مجنوٗن مجنوٗن چھُ وَنان اِتھ کٔنۍ یہِ روسندرے کٔرِوِ سُتُو سُتُے روسندرے لال متی آنگ سام لال متی ہے ہے رو سندر کری سوت سوتی بتائے لال متی آنگ سام بتائے آم خاص کرن موئی ٹھہرا آم خاص ہتا پان سوتے چھ مے پانے اون متے لال متے ہے ہے پان سوتے چھ مے پانے اون متے تائے رو سندر کری سوت سوتے ہے ہے لال متے آنگ ساوے بر تل آلو لو
sotiye. Дай паной пруцуна суна, паной пруцуна суна. Дай паной пруцуна суна, дай паной пруцуна суна. Дай умди дай чинун судра муди. Талоль мути анга само. Лоль бузуй ала улути. Вон уоцы его тайми обруцы нас нау. Вон уоцы тайми. Да пардно най мажнун мутие. Да ми а пардно ючу мажнун мутие. Бая пардно ючу мажнун мутие. Талайру сандурай куртав сот сотье. Ангэн цало. Лал вацван дай дубна сей. И карун сетар ой. Аша. Цвайли мяни кенз кет гуарня тхи бат кенз. Аша. Бейтай нас атпер лал зу. Гаймис? Маджинун. Унис хай. А. То там пат корн сало дурс я. Аня. Добна сам. Кя дизе? О лала гай дай. Дай. Дай кя гау? Дай а гизне пани кинс кет бат кен. Бат кен. Ан бе кя бат хане ат пер лал з. Лал. Тиман кя ди каран? Тима чва фудрит. Фудрит. Ан. Тал ди качи? Бикё чи? Тал дюг дю бхема ака фатрава. А, думаю, это кя? А индичун фута ойни? А, инашчини испорч фатра данаста. А индиче, вон ты им че фатрит кхеван? Я нима базар. Базар? Ан, эти дима кунс дукандару сидима хар, суйго фатру. Хадди гай базар, там из дай хиндан татян ты жигран. Башу ты базар лая? Чин ты обучен мэ дан даманчак, я мэ гэсис футин. Эй, йод кита пат воту тели? Вонжи гаш, сэр. Кам жады речу монжи гаш. Адат карт монжи гаш. Ад ке монжи гаш кар. Лиаза да хаван чам лал. Аш чам сайд гари дост девар гандит. Дома им гаш сани качи мянган. Качи мянган кя гай? Савли каран. Ам си дост айм сай гари гандит. Бадман кя? Хаба теля. О, дай гайом, дай. Качи мянган хачам пакан ор. Кя зи хакт позу ос. Арбук бадшаа ус давлат ганим. Анс. Тамис ус лалау ту нигену сай дуаст дьявара гандит. Амис кя хазан зулал фикри. Гин. Бадабан кя? Думайди? Базанат си кис чак дай? Кво чис час? Хе бади ванай тусо хабар ямис ад зырт сатат. Тала ван ту бой кя шуат? Думай той гаяв дай исай? Чис. Исай хайди? Иса. Ван иди? Ан. Панин чавай Раман Камалал Kanai Panchoy Ravan Kamalal Kanai Panchoy Ravan Kamalal Kanai Panchoy Ravan Kamalal Kanai Dumai toy gayi sai Panchoy asan Alal Khan Shahzade Salim Ан, а ты кя же? Тим чё траван гайри сурас ма? Нокри асан ицы. Че че кабар туе кя чё каран? Толба кя? Лукун чё вай конь лалуан ой той. Лукун чё вай алам ам ала ла. Конь лалуан чё вай? Конь чё вай лалуан? Лукун чё вай конь лалу. Лукун чё вай конь лалу.
lal wana cha ulu ko enja wa ko ni lal wana ta ai wa kadi mas lal tas dai be chama lal ni ne lal ho ai na kya di ya chu iti hi lagi ki chi lagi agar ab banai tel yi sa ha kya di wan kya wan chu wan ya tel tal di wan kya wan Ты чува асан ойнина даны Ты чува асан ойнина даны Ты чува асан ойнина даны Цах кя кит ча асан ойс? Ити а ит баваны Ани кити? Ван ван бечаны Ovan ovan bechan, ovan ovan bechan. Tu hund chay ovan, tu hund chay ovan. Ovan ovan bechan, oni nadan, lolo doyan. Domay ni doy? Jo. Skasi pam devan? Ja nyace. Kya zi? أچھا وان وان بیچان اد کیا چھو کران گاو چھک میں پام دیوان اد کیا اوئی کس پام دیمے ترے طلبا دیتو کھو جواب اس وانے شے اے کیو وان اچھا تو گیو دای چھے کس چھے ائے کس ائے چھوائے آسان دای نیز دای آسان دای نیز دای Say chavai asan dae nindu dae Say chavai asan dae nindu dae Dae suru bae lolo dae suru bae lolo Dae dae suru bae mohini bae Tusha mohini bae کران مے سے کہن کہن مے دی پنن کھوس بوالے نہ تو پوس ایتھ تمس دای صاف چے سو کھوس ہے اس کات مے دیوان ات کیا پھٹی پھٹی مے مے گچ کھوس اسن پنن وا کتن اس کھوس سوئی گچم کتن اسن ان اور کت یہ کھوس واپس دای تو وان چ ونان لول دوبن چھک دی بوزان کیا بات بات سو شت ان والے مے نکھ یہ اکھ دی جو ہر پس گوات منڈی شری جواب اس چھم ونان ترے جواب لہذا یہ اکھ والن پانے نکھ لال سے تمہیں ہے بلائی لگے کیا جی لال سے سوچان اگر بہ بے واس بون مگر نو چھ امس شکل نو چھ امس کی نو چھ امس گاش اچھن اگر میون مجنون آسی کتھو کن چھو مگر رو داد چھس نتیم کین تو یہ گچھ زہرا سیر آوٹ تو یہ کت کت اتم کران یت کن چھ ونان مجنون کیا ون بمبورس نا گندور چھم لال ما پیالیا پیارن آسم بمبورس میس نا گند ہتاو مجنون لگی سد برسا آئے مجنون لگی سد برسا اون لگت نسا ونے کنس آس ولاد مالو خوشک چمپلا ولاد مالو خوشک چمپلا ولاد دانا داد مالو راس گم کم بمبو راس نا
قدد مالو راس بوم کم خبر لال ما پیالیت پیاران آسیم حتایا مات راسیت بواس یا مات راسیت بواس ات مند دای پیو کوس نا آباس دای گو کوس یا سوری عالم لای میون کوس بایا سوری عالم لای میون کوس سوری عالم اتا اون ہتا تینی آئی تی من لوگ محاکم اے اون ہبا اینی آئی تی من لوگ محاکم خبر لال ما پیالیات پیاران آسیم ناگن دور چی نیای چھو چلان تو لال چی بوزان ام پتھ لال دپان وان وس بوتی وسان چھو دونوی زانی لال تی تو دای تی مجنونن وچ اتی اس پز کن زہول گرم تی سرد مجنونن دوپ تانی وس بو یوکن یہ تھاتن ہوزس من وسنس سیت ہم چھ ژھانڈان دونوی زانی لال تی تو دای دپان اے دای چی ونت یتی اس ون ہر پس گوات منڈی شری کچ یتی ہدی اس ون دومے چھکا تیلی اچھا دی اس اٹی ہو کیا ونان ام ہوز منز کیا ونان آئے اون ہنگا ہوز سنی نازون کوسی ونی ہتا ڈکلانی آسبنی نا کرم لانی آسبنی تم نازون کوسی ونی شاپری ہندس انی سد میر سنی ہتا ڈکلانی آمت بنی ہوز سنی یہ ونان تو لال چھ بوزان تمہ پت پچ آئی دونوی زانی تو واچ ات ہوزس پہ وس لال دائی کن دونس دوی یہ اون کھالون پلناوان چھے دائی اتھ تو ہور چھے پلناوان اون اتھ صحیح یل تھاپ چر کرنس تم پت کور تر مجنونن تو واجن دائی دی ہوز اسمن ام چھے دنوی سٹ سٹ کران ہوز اسمن مگر لالی گوت شرارتی اندری پود دوپن اخ یوت یہ وکر تو بیچ تکر امی سی کھالی ہے مگر یہ مجنون چھن تو ام کیا واجی اتھ من خود کیا ونان مجنون امی ہوز من کیا ونان ام پیالا چپن کیا تو ام پیالا چپن کیا خاص لگے نکی نکی کھال ہیا دائی تر بھائی نیون کھلال ہیا آم پیال آم پیال آ کانسر شون اون مک مثال چپن کیا لہذا چھت کوشش سٹھا لول بران تعریف ہسا کر
تَمہِ پَتہٕ پِلنو دایہِ اَتھٕ کھٲجِن یہِ لٲلہِ پِلنو اَتھٕ کھٲجِن داے. وۄنۍ کُس روٗد اَتھ منٛز؟ اَتھ منٛز روٗد اوٚن. شاباش, اوٚن روٗد اَتھ منٛز تہٕ لٲلہِ ہیوٚت نیرُن. مَگر دوٚپُن خۄدا وَندِ کٔریٖمَس کیاہ جواب دِم, دَر روزِ مٲشر. کیازِ یہِ تہٕ مجنوٗن چھُنہٕ کیٚنٛہہ. أمِس گوٚو بِلکُل وۄنۍ سٕنٛز نقحت, دوٚپُن یہِ چھُنہٕ مجنوٗن کِہینۍ. مگر اللہ تعالیٰ تہِ رَٹہِ مےٚ تہٕ وۄنۍ کھالَن بہٕ بٔٹھِس. اگر داے أمِس بیٚیہِ اَتھ پِلنایہِ, یہِ والہِ أمِس بیٚیہِ. وۄنۍ چھُ مےٚ بہتر پانے أمِس کھالُن. تہٕ أتی چھَس لٲل وَنان پَننہِ زَبٲنۍ سۭتۍ. حوزٕ ہَستاو اَنہِ اَنیو اَنیا